السلام علیکم، گُڈ مارنِنٛگ۔ تُہُنٛد استقبال یَتھ کشمیٖری کلاسَس منٛز۔ تُہۍ روٗزِو، اُمید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ تہٕ سون أزیُک موضوٗع چھُ لالچ، ٹھیٖک چھا؟ یَتھ أسۍ گرٛیٖڈینٮ۪س چھِ وَنان۔ تۄہہِ آسہِ پوٚرمُت اِنٛگلِشَس منٛز تہِ کہِ گرٛیٖڈینٮ۪س ہسا چھِ کٔرس، گرٛیٖڈینٮ۪س ہسا چھَنہٕ صحیح کَتھ کینٛہہ۔ لالچ کَرٕنۍ چھےٚ بُری بلا ہے۔ تہٕ ییٚتنَس چھِ اَتھ رِلیٹِڈ اَکھ سٹوری أسۍ تہِ، تَمہِ تَلہٕ اَسہِ فِکرِ کہِ لالچ کِتھ کٔنۍ چھےٚ بُرٕ چیٖز۔ اَسہِ پَزِ نہٕ زٕہٕنۍ لالچ کَرٕنۍ، کیٛازِ تَمہِ سۭتۍ چھُ نۄقصانٕے واتان۔ اَسہِ چھِ گۄڈٕ ییٚتنَس کینٛہہ لفظ، گۄڈٕ پٔرِو تُہۍ تہِ یِم۔ جیپھۍ، چھۄکہٕ لد، رٮ۪تہٕ کول، ژامٕنۍ۔ بیٚیہِ پٔرِو، جیپھۍ، چھۄکہٕ لد، رٮ۪تہٕ کول، ژامٕنۍ۔ دَپان بیٖٹھ جورا ٲسۍ، اَکھ اوس سفید تہٕ بیٛاکھ کرٛہُن۔ دۄنوَے ٲسۍ بۄچھِ ہتۍ، دۄنوَے درٛاے کھٮ۪ن ژھارنہِ۔ رٮ۪تہٕ کول اوس، گامہٕ وٲلۍ ٲسۍ دوٗر کھَہَن منٛز کٲم کران۔ بیٛارِ زول گنٛدرَن منٛز چھُنہٕ کانٛہہ۔ رژھے ژایہِ أکِس گَرَس منٛز۔ اَتہِ اوس کِچنَس دروازٕ ووٚتھُے۔ أکِس بانَس منٛز ٲس ژامَن۔ بیٖٹھ تُلۍ تٔمۍ یہِ ژامَن تہٕ کھٲلۍتٕن پَشَس پٮ۪ٹھ۔ دَپان، یہِ چھِ دۄن بیٛارٮ۪ن مُتعلِق یہِ کہانی۔ بیٖٹھ زٕ ٲسۍ، اَکھ اوس کرٛہُن، بیٛاکھ اوس سفید۔ دۄنوَے ٲس بۄچھِ لٔژھمٕژ تہٕ دۄنوَے ٲسۍ کھٮ۪ن ژھارنہٕ باپتھ اورٕ یورٕ درٛامٕتۍ۔ دَپان ہسا، گرمی ہُنٛد موسم اوس، رٮ۪تہٕ کول اوس، گرن منٛز ٲسۍ نہٕ کٕہٕنۍ، کیٛازِ لُکھ ٲسۍ گٔمٕتۍ سٲری کوٚت؟ کھَہَن منٛز کٲم کرنہِ۔ بیٛاریو زوٗن گرن منٛز چھُنہٕ کٕہٕنۍ، تہٕ غنیٖمت چھُ وٕنکیٚنَس کہِ کُنہِ گرس منٛز اَژو۔ تہٕ ژایہِ نزدیٖکٕے أکِس گرس منٛز، تَتہِ وٕچھُکھ دروازٕ کِچنَس یَلَے۔ تہٕ ژاے تَتہِ وٕچھُکھ أکِس بانَس منٛز ژامَن تہٕ تُجِکھ یہِ ژامَن تہٕ کھٲجِکھ پَشَس پٮ۪ٹھ۔ ؤلِو ٹاٹھیو بچو، گۄڈٕ کٔرِو تُہۍ بیٚیہِ اَکہِ پھِرِ مےٚ سۭتۍ یہِ۔ لالٕچ، جیپھۍ، چھۄکہٕ لد، رٮ۪تہٕ کول، ژامَن۔ دَپان بیٖٹھ جورا ٲسۍ، اَکھ اوس سفید تہٕ بیٛاکھ کرٛہُن۔ دۄنوَے ٲسۍ بۄچھِ ہتۍ، دۄنوَے درٛاے کھٮ۪ن ژھارنہِ۔ رٮ۪تہٕ کول اوس، گامہٕ وٲلۍ ٲسۍ دوٗر کھَہَن منٛز کٲم کران۔ بیٛاریو زوٗن گرن منٛز چھُنہٕ کانٛہہ۔ رژھے ژایہِ أکِس گرس منٛز، اَتہِ اوس کِچنَس دروازٕ ووٚتھُے۔ أکِس بانَس منٛز ٲس ژامَن، بیٖٹھ تُلۍتَن یہِ ژامَن تہٕ کھٲلۍتَن پَشَس پٮ۪ٹھ۔ تُہۍ کٔرِو اَمِچ پرٛیکٹِس۔ اوکے جی، اللہ حافظ۔ Thank you.